پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ دُنیاہس اندر آزادی صحافتُک پرچار کرن والٮ۪ن ادارن پزِ امہِ حوالہٕ بھارتُک تہِ ہنا جٲیزٕ نیُن، ییٚتہِ زن غٲر جٲنِبدار صحافت حکوٗمت چہِ سخت پالیسی کِنۍ وٕنکیٚس انتہٲیی کرٛیٹھٮ۪ن مُشکلاتن منٛز ہٮ۪نہٕ چھِ آمٕژ۔ ہرگاہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر صحافتس ؤری وادو پٮ۪ٹھ ہوٚٹ چھُ آمُت چیرنہٕ، ییٚتِچ سنگین صورت حال وٕچھِتھ وِزِ وِزِ شٲعر یہِ وٮ۪داکھ دِنس پٮ۪ٹھ مجبوٗر گوٚو کہِ پوٚز وننُک راہ کھوٚت مظلوٗمن، شہرو گامن سجٲیِکھ دار متیو۔ مگر ییٚلہِ اتھ جبرس تہٕ بھارتٕچ یچھ پالیسی روٚٹ سپُد نہٕ، نتیجہٕ درٛاو یہِ کہِ وۄنۍ چھُ منوسمرتی ہٕنٛدِ ہندوتوُک علمبردار فاشسٹ نریندر مودیَن بھارتس اندر تہِ صحافتس خلاف گیرٕ تنگ لٲگمٕتۍ کرٕنۍ، تاکہِ حکوٗمت کٮ۪ن انسٲنیت سوز، اقلیت دشمن تہٕ سیاہ کرتوٗتن روزِ وُرُن۔ بھارتٕکۍ صحافی ہٮ۪کن نہٕ نریندر مودیَس پٮ۪ٹھ تنقید کٔرِتھ۔ وۄنۍ ییٚتہِ اکہِ طرفہٕ اتھ مُلکس اندر گودی میڈیا کہِ ناوٕ سۭتۍ حکوٗمت کِس خرچس پٮ۪ٹھ بی جے پی یَس ڈکھ سپدان چھُ، مگر دوٚیمہِ طرفہٕ چھُ باضمیر تہٕ غٲر جٲنِبدار صحافین ہُنٛد اکھ لۄکُٹ طبقہٕ مودی سٕنٛدٮ۪ن سیاہ کٲرین تہٕ یچھ پالیسین ہُنٛد اول وانگُن وِزِ وِزِ نوٚن کڑنس پٮ۪ٹھ کاربند، مگر تِم چھِ انتہٲیی جبرٕکۍ شکار، یِمو منٛز درجن واد وٕنکیٚنس تہِ غدٲری ہٕنٛدٮ۪ن اپزٮ۪ن کیسن تحت بھارتہٕ کٮ۪ن مُختٔلِف جیلن تہٕ عقوٗبت خانن منٛز ظُلمٕکۍ جبرٕکۍ شکار چھِ۔ عام صحافین سۭتۍ چھِ تِمن لُکن خلاف تہِ جبر تہٕ دباوٕچ کاروٲیی سپدان، یِم زن فیس بُک، ٹویٹر یا اِتھِس کُنہِ تہِ پلیٹ فارمس پٮ۪ٹھ مودی سٕنٛدٮ۪ن یچھ پالیسین ہٕنٛز تنقید کران چھِ۔ ہرگاہ بھارتی ٲییٖنس منٛز راے دِنٕچ تہٕ غٲر جٲنِبداری صحافتٕچ ضمانت دِنہٕ چھِ آمٕژ، مگر عملاً چھُ اتھ پابندی۔ پوٚز لیکھن والٮ۪ن خلاف چھُ حکوٗمت کِس دٔپِس پٮ۪ٹھ فوجدٲری کیس چلاوٕنۍ تہٕ گرفتار کرٕنۍ تِم بھارتس منٛز عام کتھ بنیمٕژ۔ بلکہِ رپورٹرس وِد آوُٹ بارڈرس ناو چہِ عالمی تنظیٖم چھُ اتھ کتھِ پٮ۪ٹھ تشویش کہِ پٔتمِس ؤریس منٛز آیہِ بھارتس منٛز درجن واد صحافی پوٚز وننس پٮ۪ٹھ جیل سوزنہٕ تہٕ ژور صحافی آیہِ مارنہٕ تہِ، ییٚلہِ زن پٔتمٮ۪ن 5 ؤرین منٛز مارٕ گٔمتٮ۪ن صحافین ہُنٛد اتھ مُلکس منٛز تعداد قریباً 2 درجن چھُ۔ سانہِ طرفہٕ بھارتی حکوٗمت چہِ یچھ پالیسی تہٕ جرٲیمن برونٛہہ کُن اننس پتہٕ کنہِ چھُ اکُے مقصد کہِ عالمی برادری کرِ پننہِ ذمہٕ دٲری ہُنٛد احساس تہٕ بھارتی حکوٗمت یِیہِ کاژِ رٹنہٕ۔